مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ، اولادو کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ ورٲے چھُنہٕ چارَے۔ صحابن اوس نا مسلمان۔ صحابی آو، دوٚپُن، قیامت کر حض یی یا رسول اللہ صلی اللہ علیہ وسلم؟ یورٕ دیُتُس جواب نبی اکرمن صلی اللہ علیہ وسلم، دوٚپمَس، قال ما اعددت لها، ژےٚ چھَتھٕ تَمہِ خٲطرٕ تیٲری کٔرمٕژ؟ دوٚپُن، اہن حض، تیٲری حض چھَم کٔرمٕژ۔ أمِس آسان سٲنۍ پٲٹھۍ نٮ۪ماز کمٕے پہمتھ، عمل آسٮ۪س کمٕے پہمتھ، پتہٕ کوٚرُن بیان، دوٚپُن، فإنك مع من أحببت۔ دوٚپُن، مےٚ حض چون محبت یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس دیُتُکھ واپس جواب، فإنك مع من أحببت۔ گژھ، اگر میون محبت چھی، تٔمۍ سٕے سۭتۍ تُلی پروردگار، ییٚمِس سۭتۍ محبت آسکھ دُنیاہَس منٛز کران۔ یہِ چھُ مُسلمانو، یہِ چھِ کلیئر دِس سرٹیفکیٹ، سرٹیفکیٹ حض سرٹیفائی کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ یتھ دُنیاہس منٛز یُس ییٚمِس سۭتۍ محبت آسہِ کران، تٔمۍ سٕے سۭتۍ تُلٮ۪س پروردگار۔ أسۍ چھِ ونان زیٚیہِ، زیٚیہِ چھِ أسۍ ونان، نبی چھُ اَسہِ ٹوٹھ، أسۍ چھِ نبیَس سۭتۍ محبت۔ مےٚ ؤنِو اکھ کتھ، مےٚ ؤنۍتو اکھ کتھ مُسلمانو، ییٚمِس یہِ گۄڈٕ ہیوٚر چھُنہ پٲجامہٕ آسان، أمِس کَمہِ نظرِ چھِو تُہۍ وٕچھان؟ أمِس کَمہِ نظرِ چھِو تُہۍ وٕچھان؟ یہِ چھُ وَنان، "بہٕ چھُس نبیَس سۭتۍ محبت کران۔" أمِس چھُ مانُن، أسۍ، آ، یہِ چھُ پٔزۍ پٲٹھۍ نبیَس سۭتۍ محبت کران۔ ییٚمہِ دٲڑ چھَنہ تھٲومٕژ، یہِ چھُ وَنان، "مےٚ چھُ نبی سُنٛد محبت، مےٚ چھُ پیغمبر سُنٛد محبت صلی اللہ علیہ وسلم۔" یُس یہِ پٕلین شیو کرنہِ چھُنہ گژھان، مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی، اگر کٲنٛسہِ لگہِ بُرٕ۔ یہِ چھُ سیوٚد وَنان، "نہ، مےٚ چھُنہٕ سُہ رویہِ مُبارک تیٚلہِ پسنٛدٕے۔" اگر پسنٛد چھُس تھاوان، کیٛازِ نہٕ؟ کیٹاگارِکلی۔ اگر نبی سُنٛد طریٖقہٕ چھُس پسنٛد تھاوان، کیٛازِ نہٕ؟ اگر نبی سُنٛد طریٖقہٕ چھُس پسنٛد، اگر نبی چھُس ٹوٹھ، گۄڈٕ ہیوٚر کیٛازِ تھاوان پایجام؟ سیوٚدُے نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، أمِس سۭتۍ کرِ نہٕ کلامٕے پروردگار، أمِس کرِ بوٚڑ عذاب پروردگار۔ اَسہِ تہِ تھٔچ وۄنۍ زبان ونان ونان، آواز پران پران۔ دعویٰ چھِ ییٚتہِ کران سٲری، اَسہِ چھُ محبت۔ یُس یہِ مُنافِق چھُنا عبداللہ ابن اُبی، عبداللہ ابن اُبی چھُنا مُنافِق، أمِس اوس نیٚچوٗ، مگر سُہ اوس صحابی، تٔمِس تہِ اوس ناو عبداللہ، پٔرِو رضی اللہ تعالیٰ عنہ۔ وٕچھ محبت کتھ چھِ ونان۔ غزوہ بنو مصطلقس پٮ۪ٹھ ووٚن أمی مُنافِقن، عبداللہ ابن اُبیَن، دوٚپُن، "بے عزتہٕ وٲلۍ کڑہوکھ أسۍ مدیٖنہٕ منٛز نٮ۪بر۔" کم بے عزت وٲلۍ کمن ووٚنُن؟ صحابن ووٚنُن، دوٚپُن، "یِم کڑہوکھ أسۍ نٮ۪بر، یِم سوزوکھ أسۍ واپس۔" یہِ لوٚگ دِلہِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس جوانو، بُزرگو، میانیو ٹاٹھیو، یہِ اجتماع کمہِ خٲطرٕ چھُ؟ عبداللہ آو رضی اللہ تعالیٰ عنہ، اُہُنٛدُے نیٚچوٗ، در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔرۍزیو مُسلمانو۔ دوٚپُن، عظمت والی پیغمبر، اگر مدیٖنس منٛز دِکھ نظر، کٕہٕنۍ چھُنہٕ تیوٗتاہ پننٮ۪ن والدینن سۭتۍ محبت کران، یوٗتاہ بہٕ چھُس کران۔ مگر مےٚ حض بوٗز، میٲنۍ مٲلۍ واتنوونَے تکلیٖف، دِ حض اجازت، گردن تُلس تھوٚد یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ ووٚنُکھ مٲلِس، نیٚچوٗ چھُے حرام کماوان، نیٚچوٗ چھُے غلط طریٖقہٕ انان مال۔ دوٚپُن، اَدٕ تۄہہِ کیٛاہ مےٚ سۭتۍ، تۄہہِ کیٛاہ میٲنِس گرس سۭتۍ، مےٚ چھُ پنُن گرٕ پکان۔ ییٚتہِ ووٚنُکھ مٲلِس، نیٚچوٗ چھُے چرس چٮ۪وان، یہِ چھُے غلط عادتن منٛز گوٚمُت مُبتلا، یہِ چھُے غلط کامٮ۪ن منٛز گوٚمُت مُبتلا۔ اَدٕ تۄہہِ کیٛاہ مےٚ سۭتۍ؟ اورٕ چھُ جواب یی، مےٚ چھُ پنُن گرٕ پکان۔ مگر نیٚچوٗ کیٛاہ وَنان؟ اے عظمت والی پیغمبر صلی اللہ علیہ وسلم، بہٕ چھُسے پننِس مٲلِس سۭتۍ تیوٗتاہ محبت کران، کٕہٕنۍ چھُنہٕ مدیٖنہٕ منٛز تیوٗتاہ محبت کران۔ مگر مےٚ دِ اجازت، بہٕ تُلس گردن تھوٚد، کیٛازِ چٲنِس دِلہِ مُبارکس چھُ واتنومُت تکلیٖف۔ أسۍ کوٗتاہ تکلیٖف واتناوان؟ بسم الله الرحمن الرحيم. ورفعنا لك ذكرك. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم انصر الإسلام في كل مكان. يا عزيز يا غفار، يا عزيز يا جبار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. وحدتس کوٚر مےٚ اقرار، دیٖدار ہاوٮ۪م نا۔ وحدتس کوٚر مےٚ اقرار، دیٖدار ہاوٮ۪م نا۔ کرہس بہٕ زُو نثار، دیٖدار ہاوٮ۪م نا۔ کرہس بہٕ زُو نثار، دیٖدار ہاوٮ۪م نا۔ یِم چھِ با ایمان، تِمنٕے کیُتھ چھُ رضوان۔ یِم چھِ با ایمان، تِمنٕے کیُتھ چھُ رضوان۔ جنت تھووُن تیار، دیٖدار ہاوٮ۪م نا۔ جنت تھووُن تیار، دیٖدار ہاوٮ۪م نا۔ محمد مصطفیٰ توحیٖد نوٚن کیٛاہ درٛاو۔ محمد مصطفیٰ توحیٖد نوٚن کیٛاہ درٛاو۔ سۭتۍ ہٮ۪تھ ژۄشوَے یار، دیٖدار ہاوٮ۪م نا۔ سۭتۍ ہٮ۪تھ ژۄشوَے یار، دیٖدار ہاوٮ۪م نا۔ وحدتس کوٚر مےٚ اقرار، دیٖدار ہاوٮ۪م نا۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلى الله عليه وسلم تسليما كثيرا كثيرا. نہ وۄتھِ تھوٚد کانٛہہ، نہ کرِ کتھ کانٛہہ۔ ییٚمِس ضروٗرت آسہِ تھوٚد وۄتھنٕچ، تیٚلہِ نیٖرِن گۄڈَے۔ کیٛازِ مےٚ چھُ گژھان پرابلم، ییٚمہِ ساتہٕ تقریٖرس دوران کانٛہہ تھوٚد وۄتھُن، أمِس چھُ ڈسٹرب گژھان۔ بیٚیہِ چھُنہٕ ادب تہِ، یہِ چھُ ادبس خلاف۔ لہذا کٔرِتھ اکھ امپارٹنٹ اکھ ایونٹ ییٚتھس، اکھ اہم میسیج تۄہہِ چھُ ییٚتٮ۪ن دِنہٕ یِوان۔ مےٚ چھُ باسان، امہِ کھۄتہٕ اہم چھُنہٕ وٕنکیٚن کِہیٖنۍ تہِ مُسلمان۔ اللہ تعالیٰ ہن ژٲرۍ أسۍ تُہۍ مُسلمان، أننو امہِ دُنہِکہِ آوریر منٛز کٔڑِتھ مسجد پاکس منٛز آیوٕ۔ یہِ چھِ بٔڑ عظیٖم نعمت اکھ۔ نمازِ عصر پٔر وُنۍ مُسلمانو، اللہ تعالیٰ ہس کرو زارٕ پار، سُہ کٔرِن قبوٗل پروردگار۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، پرٛٮ۪تھ ساتہٕ چھُ، پرٛٮ۪تھ دۄہ چھُ ملکن ہُنٛد شفٹ بدلان، یِم اسہِ أنٛدۍ پٔکۍ ملک چھِ آسان۔ نمازِ عصرس چھِ یِوان اور نمازِ فجرس چھِ واپس نیران۔ پتہٕ چھِ نمازِ فجرس بیٛاکھ جماعت یِوان، تِم چھِ نمازِ عصرس، شاباش، واپس نیران۔ امہِ پتہٕ یُتھُے یِم رب العالمینس نِش یِم ملک واپس واتان اور رب العالمین چھُ یِمن ملکن سوال کران۔ رب العالمین چھُ یِمن ملکن سوال کران، تُہۍ آیوٕ واپس، میون بندٕ کیٛاہ اوس کران؟ دوٚپُس، رۄبا، یُتھُے أسۍ گٔے، سُہ اوس عصر پران، یُتھُے أسۍ واپس آے، سُہ اوس فجر پران، یُتھُے أسۍ گٔے، سُہ اوس عصر پران، یُتھُے أسۍ واپس آے، سُہ اوس فجر پران۔ سوال چھُ پٲدٕ گژھان، رۄبس چھَنہٕ پتہ؟ سُہ چھُنہ زانان، سُہ چھُ دِلٕکۍ حال زانان۔ رۄبس چھَنہ پتہ میون بندٕ اوس فجر پران، میون بندٕ اوس عصر پران؟ أتھۍ چھُ تحریر لیکھان شیخ الاسلام محمد اسماعیل سلفی رحمت اللہ علیہ۔ دپان، رۄبس چھِ پتہ یِم ٲسۍ عصر پران، رۄبس چھِ پتہ یِم ٲسۍ فجر پران۔ اللہ تعالیٰ چھُ یِمن ملکن جواب دِوان تتھ سوالس یُس یِمو تمہِ ساتہٕ کریو، ییٚمہِ ساتہٕ رۄبن دوٚپ، بہٕ کرن آدم پٲدٕ، بہٕ بناون آدم۔ اللہ تعالیٰ چھُ یِمن جواب دِوان۔ تۄہہِ دپیووُ تمہِ ساتہٕ یہِ کرِ فساد برپا، اوس نا فجر پران؟ تۄہہِ دپیووُ تمہِ ساتہٕ یہِ کرِ خوٗن ریزی، یہِ اوس نا عصر پران؟ اس لیے مسلمانو، پنُن پان زٲنِو خوش نصیب، یتھ مسجد پاکس منٛز تھوٚو تۄہہِ أدۍ پٮ۪ٹھ تشریف، تُہۍ چھِو مبارکس قٲبل۔ مگر اکوے چیٖز مٔنٛگِو رب العالمینس، ربنا تقبل منا انک انت السمیع العلیم۔ یہِ حظ یہِ ابراہیم علیہ الصلوۃ والسلامن بنوو نا خانہ کعبہ، کوٚرُن تعمیٖر۔ خانہ کعبہ تعمیٖر کوٚر، اکھ گوٚو یُس عام مسجد بنایہِ، أمِس تہِ چھُ عظیٖم اجر۔ بیٚیہِ گوٚو یُس خانہ کعبہ کرِ تعمیٖر، خانہ کعبہ واتنووُن نزدیٖک، پتہٕ کیٛاہ ووٚنُن؟ ربنا تقبل منا انک انت السمیع العلیم۔ اس لیے لہذا ربس کرو زارٕ پار، سون سمُن تہٕ سون ییٚتٮ۪ن پرُن، سون بوزُن کٔرِن قبوٗل پروردگار۔ آمین یا رب العالمین۔ عظمت وٲلِس پیغمبرس متعلق بیان کرن رب العالمین قرآن حکیمس اندر، یۄس مےٚ آیہِ مبارک تلاوت کٔر، ورفعنا لک ذکرک، چٲنۍ یۄس ذکر چھِ، سۄ حظ کٔرٕم بلند یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، بیان کرن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ پن لنا شمس ولآفاق شمس۔ دپان یہِ ہسا گوٚو آفتاب یُس کھسان چھُ یتھ آسمانس، بیٛاکھ گوٚو میون آفتاب۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شمسی خیر من شمس السماء۔ ہُمہِ آفتاب کہِ کھۄتہٕ بہتر چھُ میون یہِ آفتاب۔ امہِ پتہٕ، شمس السماء تطلع بعد الفجر۔ شمس السماء تطلع بعد الفجر۔ ہُہ آفتاب چھُ کھسان فجر پتہٕ۔ مگر وشمسی تطلع بعد العشاء، میون آفتاب چھُ عشاء پتہٕ طلوع گژھان۔ یۄس مےٚ یہِ آیہِ مبارک تلاوت کٔر، ورفعنا لک ذکرک، تفسیر قرطبی یس اندر علامہ قرطبی رحمت اللہ علیہ دپان، تُہۍ وٕچھِو اللہ تعالیٰ ہن کۭژاہ کٔر ذکر بلند، ضم الالہ اسم النبی مع اسمہ، ربن کوٚر نبی اکرم صلی اللہ علیہ وسلم سُنٛد نامہِ مبارک تہِ تھوٚوُن پننِس نامہِ مبارکس سۭتۍ۔ اذا قال المؤذن فی الخمس اشہد، ییٚلہِ مؤذن اذان دِنہٕ وول چھُ پانٛژوٕنی وقتن ونان اشہد ان لا الہ الا اللہ، سۭتۍ چھُ ونان اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ عربہٕ کٮ۪ن مُشرِکن ٲس نا پتہ یہِ چھُ عظیٖم پیغمبر؟ کیٛاہ یہوٗدٮ۪ن ٲس نا پتہ؟ تِم مانان ٲسۍ، دپان یہِ چھُ امیٖن، یہِ چھُ صادق۔ بلکہ رب العالمینن کوٚر بیان، یعرفونہ کما یعرفون ابناءہم۔ یِتھ کٔنۍ یِم پننٮ۪ن اولادن چھِ پرزناوان، یِتھ کٔنۍ یِم پننٮ۪ن اولادن چھِ پہچانان، یِتھے کٔنۍ چھکھ چٲنۍ پیغمبری تہِ پرزناونہٕ یِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم کیٛاہ یِم حیلہٕ بہانہٕ ژھاران؟ یِم کتھ ٲسۍ تیٚلہِ اعتراض کران؟ وجہ کیٛاہ اوس؟ وجہ اوس حسد مسلمان، کینہٕ، بغض مسلمان۔ حسد چھُ خطرناک چیٖز، حسد چھُ خطرناک چیٖز۔ پٔرِو مسلمانو، مسند احمد، 9781 حدیث مبارک۔ راوی کرن بیان، أسۍ چھِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم مجلس منٛز چھِ، مسجد پاکس منٛز چھِ، مسجد نبویس منٛز چھِ۔ بیان کوٚر نبی اکرمن صلی اللہ علیہ وسلم، یطلع علیکم الآن رجل من اہل الجنہ، وُنۍ وُنۍ گژھِ تۄہہِ منٛز ییٚتٮ۪ن اکھ جنتی شخص نمودار۔ یعنی یِنہٕ وول شخص یُس آسہِ، سُہ چھُ کیٛاہ؟ سُہ چھُ جنتی۔ أسۍ چھِ نماز واریاہ پران مسلمانو، أسۍ چھِ عبادات واریاہ کران مسلمانو۔ بہٕ اوسُس اوترٕ تہِ ونان، بہٕ چھُس پرٛٮ۪تھ ساتہٕ ونان، نہ، یُس یہِ حظ یہِ گۄناہ، نہ چھُ گۄناہ زانُن معموٗلی تہٕ نہ چھُ ثواب تہِ زانُن معموٗلی۔ یا لۄکُٹ مۄکُٹ ثواب یا لۄکُٹ مۄکُٹ گۄناہ، زٕہٕنۍ گوٚژھ نہٕ مانُن، زٕہٕنۍ گوٚژھ نہٕ یہِ سونٛچُن مسلمان۔ سونٛچ چھُ ترٛٲیِتھ ژھٕنُن۔ اے شخص چھُ یِوان، وُنۍ گژھِ نمودار، یہِ چھُ جنتی۔ وۄنۍ گٔیو اَکے دۄہ کرہن بیان، دوٚیمہِ دۄہ تہِ کوٚر یہِ بیان محمد رسول اللہ صلی اللہ علیہ وسلم، یطلع علیکم الآن رجل من اہل الجنہ۔ وُنۍ وُنۍ یی اکھ شخصا، یہِ چھُ جنتی۔ ییٚلہِ ترٛیٚیمہِ دۄہ تہِ کوٚرُکھ بیان، آو اکھ شخصا، یہِ چھُ جنتی، یی شخصا، یہِ چھُ جنتی۔ ترٛیٚیمہِ دۄہ تہِ کوٚرُکھ یہِ بیان۔ عظیٖم صحابی حضرت عبداللہ ابن عمر ابن العاص رضی اللہ تعالیٰ عنہ۔ صحابہٕ ما ٲسۍ سٲنۍ پٲٹھۍ، وَلہٕ حظ چھُ تہٕ پانَس چھُ۔ ہے، یہِ حظ چھُ بوٚڑ بارٕ عالم، یہِ حظ چھُ یِتھ کٔنۍ عالم۔ اَدٕ پانَس چھُ، أسۍ چھِ یی وَنان۔ اَدٕ چھُ تہٕ چھُ، اَسہِ کیٛاہ کَرِ؟ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین چھُ سونٛچان، میانہِ رۄبا، ییٚمِس شخصس منٛز کیٛاہ چھُ یوٗتاہ، یہِ کیٛاہ چھُ ییٖژاہ عمل کران، ییٖژاہ بٔڑ بارٕ بشارت دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمے ساتہٕ درٛاو أمِس صاحبس چھُ پتہٕ پتہٕ پکان، گوٚو اُہُنٛد گرٕ، دروازس دیُتُن دستک۔ دستک یُتھُے دیُتُن، أمۍ مُژروو دروازٕ، دوٚپنس، "دروازٕ مُژراو سا، مےٚ دِکھا پناہ پننِس گرس منٛز؟" اَمہِ پتہٕ ووٚننس کٲشِر پٲٹھۍ ٲکھتی، "مےٚ گٔے پننٮ۪ن گرِکٮ۪ن سۭتۍ لڑٲے، مےٚ کھیوٚو قسم، ترٛٮ۪ن دۄہن اَژٕ نہٕ بہٕ پنُن گرٕ۔" پٔرۍزیو مسلمانو، مسند احمد 9781، پٔرۍزیو پانہٕ۔ مےٚ کھیوٚو قسم، ترٛٮ۪ن دۄہن اَژٕ نہٕ بہٕ گرٕ۔ اور قسمس چھِ مسلمانو، اتھ چھُ بدلہٕ پٮ۪وان دیُن اگر قسم پھٕٹراوو۔ امیُک تصورٕے چھُنہٕ اَسہِ۔ قسم اگر پھٕٹراوو، اتھ چھُ پٮ۪وان بدلہٕ دیُن، اتھ چھُ پٮ۪وان کفارٕ دیُن۔ کیٛاہ پٮ۪وان دیُن؟ ؤنِو کیٛاہ؟ نہ، مطلب کفارٕ کیٛاہ چھُ پٮ۪وان دیُن؟ سُے حظ بہٕ چھُس دَپان، کیٛاہ چھُس پٮ۪وان دیُن؟ پٮ۪نَلٹی ہے چھَس دِنۍ، کیٛاہ چھُس دیُن؟ پونٛسہٕ چھِسا دِنۍ؟ شاباش۔ سورۃ المائدہس منٛز کوٚر بیان رب العالمینن۔ شاباش۔ پینلٹی کٲشِر پٲٹھۍ کفارٕ پٮ۪وان دیُن۔ یا چھِس 10 مسکیٖن کھیاوٕنۍ، یا چھُس 10 مسکیٖنن پلو لاگٕنۍ، نتہٕ چھُس اکھ غلام یا لونڈی آزاد کرٕنۍ۔ ییٚلہِ نہٕ یِمو ترٛیٚیو منٛز ہیوٚکُن کِہیٖنۍ کٔرِتھ، تیٚلہِ چھُس 3 دۄہن روزُن روزدار۔ یِمے صحابہ زانن نا، اگرے یہِ ہُم تہِ سوٗنٛچ، دوٚپُن، آ، اگر یہِ قسم پھٕٹرایہِ تہٕ تیٚلہِ چھُ أمِس بِچارس کفارٕ۔ دوٚپُن، ٹھیٖک چھُ، أنِو تشریٖف۔ مگر یہِ کَمہِ موٗجوٗب ووٚننس یہِ بہانہٕ؟ شاباش۔ أمِس چھُنا وٕچھُن، أمِس کیٛازِ دِژ بشارت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون مقصد تہِ گوٚژھ آسُن جنت۔ أسۍ اگر یور آیہِ، أسۍ کٕہٕنٛدِ موٗجوٗب آیہِ؟ رۄب سٕنٛدِ رضا خٲطرٕ، رۄب گوٚژھ اَسہِ جنت دیُن۔ جنت دِیِن یَتھ جماعتس پروردگار۔ آمین یا رب العالمین۔ عبداللہ ابن عمر ابن العاص رضی اللہ تعالیٰ عنہ 3 دۄہن ہٕنٛدِس گرس منٛز، یہِ چھُ جانچ پڑتال کران، یہِ چھُ وٕچھان نظر تھٲیِتھ۔ مگر یہِ چھُ پننہِ جایہِ وٕچھان، دَپان، کانٛہہ خاص نٮ۪مازا چھُنہٕ اَمہِ ورٲے پران کینٛہہ، پانٛژن وقتن چھُ یِوان مسجد نبویَس منٛز، یِتھ کٔنۍ أسۍ چھِ عبادت کران، یِتھَے کٔنۍ چھُ عبادت کران۔ 3 دۄہ گُزرے یِتھَے کٔنۍ، ترٛیٚیہِ دۄہہِ کوٚرنَس سوال، دوٚپنَس، یہِ ژےٚ مےٚ وَنیوُے بہانہٕ، مےٚ اوس نہٕ کٕہٕنۍ تہِ بکواس، مےٚ اوس نہٕ کٕہٕنۍ تہِ جھگڑٕ گوٚمُت پننٮ۪ن گرِکٮ۪ن سۭتۍ، یُس مےٚ ژےٚ قسم ہووُے، یہِ ووٚن مےٚ بٔلۍ۔ صرف اوسُم اکوے مقصد، ژےٚ متعلق دِژ 3 دۄہن لگاتار بشارت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ون سا یارا، ون سا بایا، کۄس عمل چھُکھ کران، ییٚمہِ عملہِ موٗجوٗب ژےٚ متعلق جنتٕچ بشارت دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنس، یی چھُس کران، یہِ ژےٚ وٕچھُتھ۔ دوٚپنس، اچھا۔ چھُ پانس سۭتی درٛاو۔ یُتھُے ہور تانۍ ووت، اَمہِ پتہٕ کوٚرنس رد، دوٚپنس، ہے، وَل سا، یہِ سا واپس۔ وَلہٕ بہٕ وَنے کۄس عمل چھُس کران۔ لا أجد في نفسي لأحد من المسلمين غشا ولا أحسد أحدا۔ اکٲے عمل، اکٲے عمل۔ دِلس منٛز چھُم نہٕ کٲنٛسہِ مومِنس، کٲنٛسہِ مُسلمانس خٲطرٕ حسد تھوٚومُت۔ مےٚ چھُ باسان یِہوٚے عمل چھُ سُہ، مےٚ چھُ باسان یِہوٚے کردار چھُ سُہ، یتھ کردار متعلق نبیَن کوٚرنے بیان، یہِ چھُ جنتی صحابی رضی اللہ تعالیٰ۔ ییٚتہِ نہٕ مولوی بخشان مولوین تہٕ مقتدین، یہِ چھَنہٕ کتھے مُسلمان، یہِ چھِ پننہِ جایہِ کتھ مُسلمان۔ حسد چھُ خطرناک چیٖز۔ حسد چھُ خطرناک چیٖز۔ ابو داؤد کتاب الادبس اندر نبی اکرمن کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، یہ مونڈنے والی بیماری ہے۔ مس چھِنہ ژٹان، اتھ چھِ ونان بال کو مونڈنا۔ نبی رحمتن صلی اللہ علیہ وسلم دِژ مثال، یۄس اگر کانٛہہ بٮ۪مٲرۍ چھِ انسانس آسان، رۄب دِنۍ بٮ۪ماریو نِش نجات، یہِ چھُ مس انسانس نٮ۪بر کڑان۔ فرموو، یِتھ کٔنۍ یہِ مس چھُ ختم گژھان، مگر حسد چھُ عملن یِتھے کٔنۍ ختم کران۔ اجتماع گوٚو کامیاب اگر أسۍ حسد پننٮ۪ن دِلن منٛز نٮ۪بر کڑو مُسلمان۔ عبداللہ ابن ابین کیٛاہ کوٚر؟ عبداللہ ابن ابین کیٛاہ کوٚر؟ حسد۔ عبداللہ ابن ابی اوس نا وۄتھان، ہے، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ عظیٖم پیغمبر، اُہُنٛد مٲنۍزیو، یہِ ونِوٕ تتھ کٔرۍزیو عمل۔ سُہ اوس نا ونان؟ مگر حسد گوٚوُس، یہِ آوا مکہ پٮ۪ٹھ، یہِ بنیووا مدیٖنُک سردار تہٕ سُہ کوڑ بنہِ نہٕ کینٛہہ۔ عبداللہ ابن ابین کوٚر حسد، مگر مسلمانو، قریشو کوٚر حسد، مشرکو کوٚر حسد، یہودیو کوٚر حسد، منافقو کوٚر حسد، مگر اکھ عظیٖم جماعت سوٗزُس پروردگار عالمین۔ غزوہ خندق چھِ لڑان مسلمان، کھۄر چھِ کھنان مسلمان، صحابہ چھِ ونان، پران، تھدِ تھدِ پران۔ کیٛاہ؟ نحن الذین بایعوا محمدا۔ أسۍ گٔے تِم، اَسہِ کٔر بیعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖتِس کالس یتھ دُنیاہس منٛز، ییٖتِس کالس سانٮ۪ن جسمن منٛز جان، أسۍ روزو قربٲنی دِوان، مال دِوان، خوٗن دِوان، اولاد دِوان۔ یورٕ چھُ دُعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مثال اکھ، مثال مسلمانو۔ سورہ مجادلہ، آیت نمبر 22، امیُک تفسیر پٔرۍزیو مسلمانو۔ عظیم صحابی حضرت ابو عبیدہ ابن جراح رضی اللہ تعالیٰ عنہ۔ کیٛاہ فرمووُکھ أمِس متعلق؟ بشارت کیٛاہ دِژٕکھ؟ كل أمة أمين وأمين هذه أمة أبو عبيدة۔ پرٛٮ۪تھ کُنہِ اُمتس چھُ امانت دار، ییٚمہِ اُمتُک امانت دار چھُ ابو عبیدہ بن جراح رضی اللہ تعالیٰ۔ أمۍ کیٛاہ کوٚر یوٗتاہ؟ بدر لڑان مسلمان، بدر، میدانِ بدرس منٛز مسلمان۔ ابو عبیدہ چھُ لڑان، یہِ چھُ گاہے دٔچھِنۍ کِنۍ ژلان، گاہے کھووُرِ کِنۍ ژلان۔ أمِس چھُ یِوان کُس تام شخص، ابو عبیدہ چھُ وَتھٕے بدلاوان۔ ابو عبیدہ، ژٕ کیٛازِ وَتھ بدلاوان؟ یہِ چھُ وَتھ بدلاوان۔ شخص چھُ ہپٲرۍ یِوان، ابو عبیدہ چھُ یپٲرۍ ژلان۔ شخص چھُس ہپٲرۍ یِوان، ابو عبیدہ چھُ یپٲرۍ ژلان۔ ابو عبیدہس چھَنہٕ وۄنۍ کٕہٕنۍ چارٕ تہٕ ابو عبیدہ چھُ وۄنۍ أمِس دُشمنس سۭتۍ لڑان۔ سر کوٚرنس قلم۔ دُشمن کُس اوس؟ یہِ اوس پننُے ابا جان۔ ربن کوٚرنس بیان، لا تجد قوما يؤمنون بالله واليوم الآخر۔ اے عظمت والی پیغمبر علیہ الصلوۃ والسلام، یِم چٲنۍ صحابہ چھِ، یِم نہ حض لبہِ ہٮ۪کھ نہٕ ژٕ تِمو منٛز۔ ژےٚ پٮ۪ٹھ تہِ انن ایمان، قیامتس پٮ۪ٹھ انن ایمان، ژےٚ پٮ۪ٹھ کرن پان قربان۔ پتہٕ تھاونا یِم تِمن ٹٲٹھۍ، یِم چٲنۍ آسن دُشمن، ادٕ چھِکھ پنٕنۍ اولاد، ادٕ چھِکھ پنٕنۍ رشتہٕ دار۔ یِم نہ حض چھِی نہٕ تِم یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ خُبیب کھولُکھ دارس، حضرت خُبیب رضی اللہ تعالیٰ عنہ۔ خُبیبس یُتھُے گنٛڈ کوٚرُکھ نا، کیٛاہ ووٚنُن؟ دوٚپُس، خُبیب، ژےٚ چھیا کانٛہہ آخری خواہش؟ آخری خواہش چھے یہِ؟ دوٚپُن، آ۔ کیٛاہ؟ دوٚپُن، پرٕ ہا نمازِ زٕ رکٲژ۔ کیٛاہ پرٕ ہا؟ ییٚلہِ زٕ رکٲژ پجن، یِم کرن ژھوٚٹُے۔ دوٚپُن، بہٕ پرٕ ہا نماز زیٖٹھٕے پہمتھ، مےٚ چھُ پتہ یہِ چھِ زندگی ہٕنٛز ٲخری نماز، مگر مےٚ دوٚپ، اگر بہٕ نماز زیٹھو، تُہۍ دٔپِو، شاید چھُ موتس کھوژان۔ پتہٕ ییٚلہِ نیزٕ ٲسِس ترٛاوان، نیزٕ یُتھُے ترٛاوُن ہیوٚتُس، پتہٕ کیٛاہ ووٚنہوس؟ أتحب أن محمدا عندنا الآن مكانك؟ کیٛاہ کرکھٕ پسند چانہِ جایہِ گوٚژھ وٕنکٮ۪ن آسُن محمد رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ دوٚپ، ربِ کعبہ کی قسم، بہٕ چھُس تیوٗتاہ محبت کران رسول اکرمس سۭتۍ صلی اللہ علیہ وسلم، اگر تِمن پایے مبارکن کُن اَژِ، تہِ چھُم نہٕ برداشت گژھان، تہِ چھُم نہٕ برداشت گژھان، مگر یہِ کتہِ گژھم برداشت؟ مسلمانو، دعا کوٚرو، دعا کوٚر خُبیب رضی اللہ تعالیٰ عنہ، اے میانہِ ربا، میٲنِس پیغمبرس تانۍ واتناو میون پیغام۔ جبریل آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ شہید حض سپدیو حضرت خُبیب رضی اللہ تعالیٰ عنہ۔ مشرکو کوٚر حسد، یہودیو کوٚر حسد، منافقو کوٚر حسد، مگر تُہۍ چھِو کِژھ جماعت سوٗزُس رب العالمین۔ تہٕ سُہ کُس چھُنہٕ آز یُس نہٕ ونان مےٚ چھُ محبت نبی اکرم صلی اللہ علیہ وسلم؟ سُہ کُس چھُنہٕ؟ اہل الحدیث تہِ چھُ پننہِ آیہِ تھٮ۪کان، حنفی تہِ چھُ پننہِ آیہِ تھٮ۪کان، جماعت اسلامی تہِ پننہِ آیہِ تھٮ۪کان، دیوبند تہِ پننہِ آیہِ تھٮ۪کان، سٲری ونان۔ سُہ کُس چھُنہٕ؟ آسُن تہِ گژھِ، آسُن تہِ گژھِ پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، اولادو کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ورٲے چھُنہٕ چارے۔ صحابن اوس نا مسلمان؟ صحابی آو، دوٚپُن، قیامت کر حض یی یا رسول اللہ صلی اللہ علیہ وسلم؟ یورٕ دیُتُس جواب نبی اکرمن صلی اللہ علیہ وسلم، دوٚپمَس، قال ما اعددت لها، ژےٚ چھَتھ تَمہِ خٲطرٕ تیٲری کٔرمٕژ؟ دوٚپُن، اہن حض، تیٲری حض چھَم کٔرمٕژ۔ أمِس آسان سٲنۍ پٲٹھۍ نٮ۪ماز کمٕے پہمتھ، عمل آسٮ۪س کمٕے پہمتھ، پتہٕ کوٚرُن بیان، دوٚپُن، فإنك مع من أحببت۔ دوٚپُن، مےٚ حظ چون محبت یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کوٚر، دیُتُکھ واپس جواب، فإنك مع من أحببت۔ گژھ، اگر میون محبت چھی تٔمۍ سٕے سۭتۍ تُلی پروردگار، ییٚمِس سۭتۍ محبت آسکھ دُنیاہَس منٛز کران۔ یہِ چھُ مُسلمانو، یہِ چھُ کلیئر دِس سرٹیفکیٹ، سرٹیفکیٹ حظ سرٹیفائی کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ یتھ دُنیاہس منٛز یُس ییٚمِس سۭتۍ محبت آسہِ کران، تٔمۍ سٕے سۭتۍ تُلٮ۪س پروردگار۔ أسۍ چھِ ونان زیٚیہِ، زیٚیہِ چھِ أسۍ ونان، نبی چھُ اَسہِ ٹوٹھ، أسۍ چھِ نبیَس سۭتۍ محبت۔ مےٚ ؤنِو اکھ کتھ، مےٚ ؤنۍتو اکھ کتھ مُسلمانو، ییٚمِس یہِ گۄڈٕ ہیوٚر چھُنہ پایجامہٕ آسان، أمِس کَمہِ نظرِ چھِو تُہۍ وٕچھان؟ أمِس کَمہِ نظرِ چھِو تُہۍ وٕچھان؟ یہِ چھُ ونان، بہٕ چھُس نبیَس سۭتۍ محبت کران، أمِس چھُ مانُن أسۍ، آ، یہِ چھُ پٔزۍ پٲٹھۍ نبیَس سۭتۍ محبت کران۔ ییٚمہِ دٲڑ چھےٚ نا تھٲومٕژ، یہِ چھُ ونان، مےٚ چھُ نبی سُنٛد محبت، مےٚ چھُ پیغمبر سُنٛد محبت صلی اللہ علیہ وسلم۔ یُس یہِ پلین شیو کرنہِ چھُنہ گژھان، مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی، اگر کٲنٛسہِ لگہِ بُرٕ۔ یہِ چھُ سیوٚد ونان، نہ، مےٚ چھُنہٕ سُہ رویہِ مُبارک تیٚلہِ پسنٛدٕے۔ اگر پسنٛد چھُس تھاوان، کیٛازِ نہٕ؟ کیٹاگاریکلی۔ اگر نبی سُنٛد طریٖقہٕ چھُس پسنٛد تھاوان، کیٛازِ نہٕ؟ اگر نبی سُنٛد طریٖقہٕ چھُس پسنٛد، اگر نبی چھُس ٹوٹھ، گۄڈٕ ہیوٚر کیٛازِ تھاوان پایجام؟ سیوٚدُے نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، أمِس سۭتۍ کرِ نہٕ کلامٕے پروردگار، أمِس کرِ بوٚڑ عذاب پروردگار۔ اَسہِ تہِ تھٔچ وۄنۍ زبان ونان ونان، واز پران پران۔ دعویٰ چھِ ییٚتہِ کران سٲری، اَسہِ چھُ محبت۔ یُس یہِ منافق چھُنا عبداللہ ابن ابی، عبداللہ ابن ابی چھُنا منافق، أمِس تہِ اوس نیٚچوٗ، مگر سُہ اوس صحابی، تٔمِس تہِ اوس ناو عبداللہ، پٔرِو رضی اللہ تعالیٰ عنہ۔ وٕچھ محبت کتھ چھِ ونان۔ غزوہ بنو مصطلقس پٮ۪ٹھ ووٚن أمی منافقن، عبداللہ ابن ابین، دوٚپُن، بے عزت وٲلۍ کڑہوکھ أسۍ مدیٖنہٕ منٛز نٮ۪بر۔ کم بے عزت وٲلۍ کمن ووٚنُن؟ صحابن ووٚنُن، دوٚپُن، یِم کڑہوکھ أسۍ نٮ۪بر، یِم سوزوکھ أسۍ واپس۔ یہِ لوٚگ دِلہِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بوٗزِو جوانو، بُزرگو، میانیو ٹاٹھیو، یہِ اجتماع کمہِ خٲطرٕ چھُ؟ عبداللہ آو رضی اللہ تعالیٰ عنہ، اُہُنٛدُے نیٚچوٗ، در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔرۍزیو مُسلمان۔ دوٚپُن، عظمت والی پیغمبر، اگر مدینس منٛز دِکھ نظر، کٕہٕنۍ چھُنہٕ تیوٗتاہ پننٮ۪ن والدینن سۭتۍ محبت کران، یوٗتاہ بہٕ چھُس کران۔ مگر مےٚ حظ بوٗز، میٲنۍ مٲلۍ واتنوونَے تکلیف، دِ حظ اجازت، گردن تُلس تھوٚد یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ ووٚنُکھ مٲلِس، نیٚچوٗ چھُے حرام کماوان، نیٚچوٗ چھُے غلط طریٖقہٕ انان مال۔ دوٚپُن، اَدٕ تۄہہِ کیٛاہ مےٚ سۭتۍ، تۄہہِ کیٛاہ میٲنِس گرس سۭتۍ، مےٚ چھُ پنُن گرٕ پکان۔ ییٚتہِ ووٚنُکھ مٲلِس، نیٚچوٗ چھُے چرس چٮ۪وان، یہِ چھُے غلط غلط عادتن منٛز گوٚمُت مُبتلا، یہِ چھُے غلط کامٮ۪ن منٛز گوٚمُت مُبتلا۔ اَدٕ تۄہہِ کیٛاہ مےٚ سۭتۍ؟ اورٕ چھُ جواب یی، مےٚ چھُ پنُن گرٕ پکان۔ مگر نیٚچوٗ کیٛاہ ونان؟ اے عظمت والی پیغمبر صلی اللہ علیہ وسلم، بہٕ چھُسے پننِس مٲلِس سۭتۍ تیوٗتاہ محبت کران، کٕہٕنۍ چھُنہٕ مدیٖنہٕ منٛز تیوٗتاہ محبت کران۔ مگر مےٚ دِ اجازت، بہٕ تُلس گردن تھوٚد، کیٛازِ چٲنِس دِلہِ مُبارکس چھُ واتنومُت تکلیف۔ أسۍ کوٗتاہ تکلیف واتناوان؟ پٔرِو مُسلمانو، حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، سنن دارمیس اندر، مسند احمدس اندر، جامع صغیرس اندر، شیخ البانی انان صحیح۔ موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ کۄس کتاب گٔے نازل؟ شاباش، شاباش۔ تورات۔ کۄس کتاب؟ تورات۔ توراتس پٮ۪ٹھ چھُ اَسہِ ایمان اَنُن۔ کیٛازِ ایمانس چھِ شےٚ جُز۔ اتھ منٛز چھُ رۄبس پٮ۪ٹھ ایمان، ملکن پٮ۪ٹھ ایمان، نبیَن پٮ۪ٹھ ایمان، یِم نا رۄبہٕ سٕنٛدۍ پیغمبر چھِ، تِمن پٮ۪ٹھ ایمان، یِم کتابہٕ نازل کرن، تِمن پٮ۪ٹھ تہِ ایمان، تقدیرس پٮ۪ٹھ ایمان، قیامت کِس دۄہس پٮ۪ٹھ ایمان۔ بائبل چھا رۄب سٕنٛز کتاب؟ شاباش۔ تورات چھا رۄب سٕنٛز کتاب؟ حضرت موسیٰ علیہ الصلوۃ والسلام اوس نا مشہوٗر، چھُنا، تۄہہِ چھُنا بوٗزمُت تہِ تہٕ پوٚرمُت تہِ۔ موسیٰ علیہ الصلوۃ والسلام، یہِ حظ یہِ حضرت عمر رضی اللہ تعالیٰ عنہ، موسیٰ علیہ الصلوۃ والسلام سٕنٛز یۄس یہِ کتاب چھِ تورات، یۄس یِمن پٮ۪ٹھ نازل گٔے، امہِ کی اوراق پھِران، غضبناک گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے عمر رضی اللہ تعالیٰ عنہ، اگر آز تہِ موسیٰ زندہ آسہِ ہا، تٔمِس تہِ اوسُے پتہٕ پتہٕ پکُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ موسیٰ علیہ الصلوۃ والسلام چھُنہٕ معموٗلی پیغمبر کینٛہہ۔ دۄن شخصن گٔے پانہٕ ؤنۍ لڑٲے، مُسلمانس تہٕ یہوٗدِس گٔے پانہٕ ؤنۍ لڑٲے۔ مُسلمانن دوٚپ، "میونُے نبی چھُ بہتر"، یہوٗدۍ دوٚپ، "میونُے نبی چھُ بہتر"، یعنی موسیٰ علیہ الصلوۃ والسلام۔ امہِ پتہٕ تُج مُسلمانن، لگٲوٕن چپاتھ یہوٗدِس۔ أمۍ اوٚن یہِ مسلہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب الانبیاء، أتھۍ منٛز یہِ حدیث مبارک۔ اے محمد صلی اللہ علیہ وسلم، وٕچھ حظ ییٚمۍ چٲنۍ اُمتین، وٕچھ حظ ییٚمۍ حظ چلووُم چپاتھ۔ یہِ حظ چھُ یِتھ کٔنۍ، یِتھ کٔنۍ وَنان۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، پرٛٮ۪تھ کٲنٛسہِ پیغمبرس چھُ پنُن پنُن مقام۔ فرمووُکھ، ییٚلہِ روزِ محشر گژھِ بپا، ییٚلہِ جب صور پھونکا جائے گا، سٲری آسن بے ہوش۔ فرمووُکھ، امہِ پتہٕ یُس گۄڈٕنیتھ مٕژرایہِ چشمانِ مبارک، سُہ آسہِ محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ پننہِ چشمانِ مبارک مٕژراو، حضرت موسیٰ علیہ الصلوۃ والسلام آسہِ عرشس نکھ دِتھ۔ موسیٰ علیہ الصلوۃ والسلامس تہِ پنٕنۍ عظمت۔ موسیٰ علیہ الصلوۃ والسلامس تہِ پنٕنۍ عظمت۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس پنُن پنُن مقام، مگر مُسلمانو آز تہِ کیٛاہ ونان؟ اگر آز تہِ زندہ آسہِ ہا، تٔمِس تہِ اوس پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تہِ چھِ واریاہ موقعہٕ یِوان، اسہِ تہِ چھِ واریاہ موقعہٕ یِوان پننِس پیغمبرس پتہٕ پتہٕ پکنس، مُسلمانو۔ یہِ چھُ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ مُسلمانو، مسجد منٛز ژایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ صحابہ ٲسۍ کھڑا، صحابن کوٚرُکھ بیان، فرمووُکھ، "اجلسوا"، معنی گوٚو بِہِو پتھر۔ اجلسوا، پتھر بِہِو۔ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اوس نیٚبرٕ کنی دروازس پٮ۪ٹھ۔ أمۍ کیٛاہ بوٗز، أنٛدرٕ کیٛاہ گوٚو آلو؟ شاباش، نبی صٲبہ کیٛاہ فرموو؟ پتھر بِہِو۔ سُہ کتٮ۪ن اوس؟ وہ وہیں پر بیٹھ گیا۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ دوٚپُن، نبیَن دوٚپ، بِہِو پتھر، صلی اللہ علیہ وسلم، وہ دروازے پر ہی بیٹھ گیا۔ امہِ پتہٕ کوٚرُس نبیَن بیان صلی اللہ علیہ وسلم، دوٚپنَس، اے عبداللہ ابن مسعود، اتٮ۪ن نہٕ کینٛہہ، اندر آسا، نہ، أنٛدرٕ کنہِ بیٚہہ۔ صحابہ ٲسۍ، تِم ٲسۍ دَپان، میلہِ ہا نہٕ کانٛہہ موقعہٕ، میلہِ ہا نہٕ کانٛہہ موقعہٕ نبی اکرم صلی اللہ علیہ وسلم ہس پتہٕ پتہٕ پکنس، اطاعت کرنس۔ اسہِ وٲژ وُمر ونان شراب چھُ حرام، اسہِ وٲژ وُمر ونان یہِ چھِ غلاظت، یہِ چھُ ام الخبائث، یہِ چھُ موٚکُر چیٖز۔ دۄہ کھۄتہٕ دۄہ چھا زیادَے گژھان کِنہٕ کم؟ شاباش، زیادَے چھا گژھان؟ مانان کیٛازِ نہٕ؟ أسۍ چھِنہ نافرمان تیٚلہِ بنیمٕتۍ۔ نافرمان چھا یہِ اُمت بنیمٕژ کِنہٕ نہ؟ یہِ چھِ نافرمٲنی سیوٚد۔ کیٛاہ ونان ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ؟ دپان، وُنہِ اوس شراب حرام گژھنَے، أسۍ ٲسۍ آسان کتہِ؟ راوی کران بیان، أسۍ ٲسۍ آسان ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس منٛز، حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ۔ أسۍ ٲسۍ آسان کتہِ؟ حضرت، شاباش، ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس منٛز۔ تتہِ ٲس شرابٕچ محفل لگان۔ پتہٕ ٲسۍ تتہِ مُسلمان شراب چٮ۪وان، پتہٕ ٲسۍ تتہِ لُکھ شراب چٮ۪وان۔ مگر دۄہا بنیو، ییٚلہِ نیٚبرۍ کِنۍ چھُ اکھ شخصا ناد دِنہٕ وول ناد دِوان، آلو دِوان، اے شراب چٮ۪نہٕ والیو، اے شرابس مزٕ تُلن والیو، اے شرابٕچ محفل گرماون والیو، وُنۍ وُنۍ کوٚروٕ شراب حرام پروردگارن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شراب گوٚو نہٕ اکے ساتہٕ حرام کینٛہہ، اتھ آیہِ سٹیج۔ کیازِ یہِ چھُنہ نشہٕ، نشہٕ چھُنہٕ اکے ساتہٕ ختم گژھان، اتھ آو سٹیج۔ گۄڈٕنیُک سٹیج اوس ییٚمہِ ساتہٕ امہِ چیٖزٕکۍ، امہِ شرابٕکۍ نۄقصانات آیہِ بیان کرنہٕ، یہِ اوس گۄڈٕنیُک سٹیج۔ پتہٕ اوس بیٛاکھ سٹیج، پتہٕ فرمووُکھ وۄنۍ ٲسۍزیو نہٕ نٮ۪مازِ دوران، ییٚمہِ ساتہٕ مسجد آسِوٕ آسان یُن، تمہِ ساتہٕ ٲسۍزیو نہٕ یِوان۔ پتہٕ اوس بیٛاکھ سٹیج، ییٚمہِ ساتہٕ تہِ اَنٛد ہٮ۪تھ آو بنٛد کرنہٕ، اَنٛد ہٮ۪تھ گوٚو حرام۔ اتھ چھِ ونان أسۍ اسلامس اندر تدرج۔ ییٚمہِ ساتہٕ تربیت چھِنہ آسان کرٕنۍ، اسلامی تربیت، اتھ چھِ ونان تدرج۔ یہِ گوٚژھ پننٮ۪ن اولادن پٮ۪ٹھ ایپلاے کرُن۔ اگر تِم کُنہِ غلط کامہِ منٛز آسن، کُنہِ غلط عادتس منٛز آسن، تِمن چھُ پٮ۪وان یِتھے کٔنۍ مُسلمانو تربیت کرٕنۍ۔ بہرحال، یہِ چھُ الگ اکھ سبجیکٹ اکھ۔ نیٚبرٕ کِنۍ گوٚو آلو۔ ہے، وُنہِ وُنہِ ہا گوٚو شراب حرام۔ شراب ہا کوٚر حرام پروردگار۔ کیٛاہ وَنان؟ ییٚمہِ گِلاسن منٛز پھِرمُت اوس تہٕ گِلاسہٕ ژھٕنِن دٲرِتھ، ییٚمہِ بانن منٛز پھِرمُت اوس بانَے ژھٕنِکھ دٲرِتھ، ییٚمہِ ٲسس منٛز بوٚرمُت اوس ٲس منٛز ژھُنُن دٲرِتھ، ییٚمہِ پننہِ یٔڈ منٛز بوٚرمُت اوس اوٚنٛگُج ترٛٲوٕن ٲسس منٛز واپس کھولُن۔ دوٚپُن، کیٛازِ شراب کوٚر حرام پروردگارن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر نوجوان، أسۍ تہِ ہا چھِ ژےٚ واز پران، أسۍ تہِ ہا ووت واریاہ واریاہ وقت پران۔ کرو وۄنۍ، تھاو وۄنۍ، وۄنۍ گوٚو واریاہ، وۄنۍ گوٚو واریاہ۔ کیٛازِ اگر یہِ شرٲبۍ توبہٕ کرنہٕ ورٲیی موٗد نا، جہنمس ترٛایس رب العالمین۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ ییٚتٮ۪ن شیخ صٲب اَسہِ ییٚتٮ۪ن موٗجوٗد، اللہ تعالیٰ کٔرِن یِہِنٛدِس علمس تہِ ہُرٮ۪ر، بیٚیہِ کٔرِن تمامن علماء کرامن کٔرِن حفاظت رب العالمین۔ اَسہِ تہِ ووت واریاہ ٹایم وَنان۔ یہِ چھُ برابر توبُک دروازٕ تیٖتِس کالس یَلہٕ، ییٖتِس کالس نہٕ آفتاب کپٲرۍ کھسہِ۔ شاباش۔ کیٛاہ وَنان ابو ذر غفاری رضی اللہ تعالیٰ عنہ؟ دپان، بہٕ گوٚوُس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کوٚرنم بیان، اتدری یا ابا ذر، اے ابو ذر، ژےٚ چھیا پتہ یہِ آفتاب کوٚت گژھان؟ دوٚپُس، نہ حض۔ یہِ چھُ رۄبس اجازت منٛگان سجدٕ کرنس۔ رۄب چھُس دپان، کر سجدٕ۔ یہِ کُس منٛگان اجازت؟ شاباش۔ کٔمِس؟ کیٛاہ چھُس ونان؟ پتہٕ چھُ کران آفتاب کٔمِس سجدٕ؟ ژےٚ ما چھُے بدل کینٛہہ ووٚنمُت؟ ہاں؟ خبر یورٕ ما آسٮ۪کھ بدل کینٛہہ ووٚنمُت، سُہ چھُ بدل کٲنٛسہِ کران۔ آفتاب چھُ رۄبس سجدٕ کران۔ امہِ پتہٕ، رۄبا، مےٚ چھا اجازت کھسنس؟ آ، ژٕ کھس، یپٲرۍ ژٕ طلوع چھُکھ گژھان، مگر دۄہا بنہِ۔ ییٚلہِ یہِ آفتاب منٛگہِ اجازت، رۄب دپٮ۪س گژھ، یپٲرۍ غروب چھُ گژھان، تپٲری گٔژھۍ وۄنۍ طلوع، تپٲری کھٔسۍ۔ جب یہ آفتاب، جب یہ سورج مغرب کی طرف سے طلوع ہو جائے گا، بس امہِ پتہٕ کرِ وۄنۍ کٲنٛسہِ ہُنٛد توبہٕ قبوٗل پروردگار۔ پتہٕ ونن لُکھ، پتہٕ ونن یِم شرٲبۍ تہِ، پتہٕ ونن غلط کرن وٲلۍ تہِ، نشہٕ کرن وٲلۍ تہِ، دپن، ہے، پٔزۍ پٲٹھۍ ہا چھِ مولوی صٲبا ٲسۍ آسان ممبرن پٮ۪ٹھ کرٛٮ۪کہٕ دِوان، تِم ہا ٲسۍ آسان ونان، عٲلِم تہِ ہا ٲسۍ آسان ونان، آز چھا بے علمٕچ کمی، یتھ حض آز چھُ یتھ منٛز سورُے۔ مےٚ آسہِ کُنہِ چیٖزٕچ ضروٗرت، یتھ منٛز چھُ سورُے۔ آز اگر نہٕ تۄہہِ ییٚتٮ۪ن میلہِ سوالس جواب، تُہۍ ہیٚکِو سعودی عرب کال کٔرِتھ، تتہِ ہیٚکِو تُہۍ کٲنٛسہِ تہِ شیخس سوال پرٛژھِتھ، سُہ ہیٚکہِ تۄہہِ جواب دِتھ۔ آز چھِ علمٕچ کمی، مگر تُہۍ چھِو یوٗت یوٗت علمن کٔر ترقی، تُہۍ وٕچھِو سٲنۍ عمل کیٛازِ گٔے کم؟ سون اخلاص کیٛازِ گوٚو کم مُسلمان؟ بوٗزِو بیٛاکھ مثال، مسلم، کتاب اللباس۔ ییٚتہِ چھِ جوانس ونان، دپان چھِ، ژےٚ ہا چھے سۄنہٕ سٕنٛز گٔر لٲگِتھ۔ اَسہِ چھِنہ نۄم پنٕنۍ بٲے میٖڈیا وٲلۍ، یِم چھِ پتہٕ کِلپہٕ کڑان، کِلپہٕ کٔڑۍزیو نہٕ کینٛہہ حض۔ ییٚتہِ چھُ جوانس آسان سۄنہٕ سٕنٛز گٔر لٲگِتھ، دپان چھِ، ہے، یہِ حض چھُ، یہِ کیٛاہ چھُتھ لوگمُت؟ دپان، یہِ چھِ ہوورِ ؤنۍمٕژ۔ سۄنہٕ سٕنٛز وٲج لٲگِتھ، یہِ چھِ ہوورِ ؤنۍمٕژ۔ استغفر اللہ، زن چھِ جنتہٕ منٛز آسان یہِ کٔڑمٕژ، تِتھ کٔنۍ چھِ آسان یِم قدر اتھ منٛز، تِتھ کٔنۍ چھُ آسان یہِ تھٮ۪کان۔ وٲج ہٮ۪کو لٲگِتھ، گٔر ہٮ۪کو لٲگِتھ، مگر اگر أکِس مردس پٮ۪ٹھ سۄن کوٚر حرام رب العالمیٖنن، یُس ییٚتہِ حرام زانہِ نا، تٔمۍ سٕے لاگہِ جنتس منٛز زیورات رب العالمیٖن، تٔمۍ سٕے لاگہِ سۄنہٕ سٕنٛدۍ کٔڑۍ رب العالمیٖن۔ یُس ییٚتہِ حرام زانہِ، یُس ییٚتہِ حلال زانہِ، تٔمِس کتہِ لاگہِ؟ یہِ چھُنہ لاجِک، چھُنہ عقل چھَنہ أکِس اِنسانس۔ تھٲیِو نظر۔ مسلم، کتاب اللباس، سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ راوی حدیث۔ صحابیس چھِ وٲج لٲگِتھ، صحابیس چھِ وٲج لٲگِتھ۔ أکِس رِوایتس منٛز، یارا پسند چھُکھا کران اتھس منٛز گوٚژھُے نارٕ تٮ۪نٛگُل آسُن، جہنمُک تٮ۪نٛگُل آسُن؟ دوٚپُن، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیِس رِوایتس اندر پننہِ دستِ مبارکہٕ سۭتۍ کٔڑٕس وٲج نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ ژھٕنِکھ دٲرِتھ۔ صحابہ چھِ أمِس صحابیس ونان، تُل سا یارا تھوٚد، نہِ سا پنُن گرٕ، ماجہِ دِ، بیٚنہِ دِ، کورِ دِ، تُلُس فٲیدٕ۔ اگر تُلہِ ہا تہِ غلط اوس نا، یہِ جواب کیٛاہ دیُت؟ وٕچھِو جواب کیٛاہ دیُت۔ چھُ جواب کیٛاہ دیُن؟ دوٚپُن، لا واللہ لا آخذہ ابدا وقد طرحہ رسول اللہ۔ دوٚپُن، ہرگز تُلہٕ سُہ چیٖز تھوٚد یُس پننہِ دستہِ مُبارکہٕ ژھُن دٲرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ تھٮ۪کان، أسۍ کیٛاہ تھٮ۪کان مُسلمان؟ أسۍ کیٛازِ پتہٕ سٲری ؤتھمٕتۍ أتھۍ نایہِ؟ تیٚلہِ کیٛازِ آسہِ یِم مسجد بناومٕژ الگ؟ أسۍ گژھو نہٕ ڈِفرنٹ آسٕنۍ، سون کردار گوٚژھ نا مُختٔلِف آسُن مُسلمان۔ ییٚلہِ مٲنٛزِ راتھ چھِ آسان، اکثر چھِ ییٚتہِ جوانٕے، کینٛژھن آسہِ نکاح کرنَے، اَڑیو آسہِ کوٚرمُت تہِ۔ واللہ، مےٚ چھُ کران جوان فون، رٲژ سٕنٛزِ 11:30 کِنہٕ 1:45 بجہِ یُتھُے ہیوٗ۔ دوٚپُن، آز حظ چھِ مےٚ مٲنٛزِ راتھ۔ یِمو حظ چھِ مٲنٛز تھٲومٕژ ییٚتٮ۪ن، اَتھ حظ چھُ أڑرٲے تھٲومٕژ، یِمو حظ چھُ آب ترٛوومُت اَتھ، یِم حظ چھِ مےٚ پرٛاران، بہٕ کیٛاہ کَرٕ؟ مےٚ دوٚپُس، بس، آز چھُے ژےٚ امتحان۔ آزمٲیش گوٚو، خٲر تہِ چھِ آزمٲیش، شر تہِ چھُ آزمٲیش۔ أسۍ چھِ اکثر وَنان، ییٚلہِ کانٛہہ بٮ۪مار چھُنا آسان، اللہ تعالیٰ سوٗزِن بٮ۪مارَن شفا، أسۍ چھِ وَنان أمِس، ہے، یہِ چھِ رۄب سٕنٛز آزمٲیش، یہِ چھَنہٕ أمِسٕے یوت کینٛہہ، یہِ چھِ مےٚ تہِ۔ صحت مندس تہِ چھُ یہِ صحت آزمٲیش، بٮ۪مارس تہِ چھِ یہِ بٮ۪مٲرۍ کیٛاہ؟ آزمٲیش۔ آسوٗد حالس تہِ چھُ یہِ آسوٗد حٲلی آزمٲیش، یُس یہِ غریٖب چھُ آسان، أمِس تہِ چھِ یہِ غُربت آزمٲیش۔ خاندر مُسلمانو، یہِ چھُ زندگی منٛز اکھ پہر، یہِ ما چھُ دۄہے دۄہے یِوان۔ مےٚ دوٚپُس، بس آز چھُے ژےٚ رۄب العالمین سٕنٛز آزمٲیش۔ کیٛاہ آز تگے ژےٚ رٲضۍ کرُن پروردگار؟ کیٛاہ آز تگے ژےٚ زانُن میون رہبر تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، وۄنۍ کیٛاہ کرٕ؟ پۄپھ تہِ ژلہِ وُنۍ، ماس تہِ ژلہِ، مام تہِ ژلہِ، سٲری گژھن ناراض۔ مےٚ دوٚپُس، ژٕ کر کٲم، وۄنۍ دَپُکھ میٲنِس کلس مٔتھِو، اَتھٕ مہٕ دِ برونٛہہ کُن، کیٛازِ وۄنۍ چھُ یِمو کوٚرمُت یہِ، وۄنۍ چھُ یِمن شوقٕے، یُس کلس متھناو۔ پتہٕ کوٚر تٔمۍ تی بِچارن، اللہ تعالیٰ دیُت تٔمِس اَمہِ بِدعت نِش نجات۔ تھٲیِو نظر، پٔرِو حدیث مُبارک، ابو داؤد 4166۔ بہٕ حظ چھِ یَتھ مٲنٛز لاگان تہٕ پَتہٕ چھِ اَتھ پونٛسہٕ وَلٕنۍ، پَتہٕ چھِ اَتھ پونٛسہٕ گنٛڈٕنۍ۔ تھٲیِو نظر۔ صحابہ چھِ مجلس منٛز، پردس پٔتۍ کِنۍ چھِ مستوٗرات، مستوٗرات چھِ اَتھٕ تھوٚد تُلِتھ، وُنہِ چھُنہٕ کٲنٛسے پَتہ یہِ چھِ مستوٗرات، مگر یہِ چھِ اَتھٕ تھوٚد تُلِتھ، اَتھس منٛز چھُ خط، یعنی یہِ چھُ اِشارٕ کران، میون خط رٔٹِو، میون خط پٔرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم ہن نظر پیٚیہِ، فرموو، ما ادری اید رجل ام ید امرأۃ۔ مےٚ چھُنہٕ پتہٕ یہِ چھا مردٕ سُنٛد اَتھٕ کِنہٕ مستوٗراتہِ ہُنٛد اَتھٕ۔ اللہ اکبر کبیرا کبیرا۔ ییٚتہِ چھَنہٕ علمِ غیبس پٮ۪ٹھ لڑٲے ژھۄپہٕ گژھان۔ مگر نبی کیٛاہ فرماوان صلی اللہ علیہ وسلم؟ پردس پٔتۍ کِنۍ چھِ مستوٗرات۔ فرمووُکھ، مےٚ چھَنہٕ پتہٕ یہِ چھا مستوٗرات کِنہٕ یہِ چھُ مرد۔ پٔرِو ابو داؤد 4166 حدیث مُبارک۔ پتہٕ کیٛاہ کوٚرہوس بیان؟ دوٚپُن، نہ حظ، بہٕ حظ چھَس مستوٗرات، بہٕ حظ خاتوٗن یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپمَس، ییٚلہِ خاتوٗن آسَن، تیٚلہِ پَزی ژےٚ نۄمَن اوٚنٛگجَن کیٛاہ لاگٕنۍ؟ کیٛاہ پَزِ لاگٕنۍ؟ مٲنٛز۔ مٲنٛز لاگنُک یہِ حُکُم یہِ کٔمِس؟ ییٚمۍ مردن وۄنۍ مٲنٛز لٲج، أمۍ کٔمِس لوگ؟ شاباش، أمۍ کٔمِس سۭتۍ کٔر مُشابت؟ مستوٗرات سۭتۍ۔ أمِس یہِ مردس کوٚر نا بیان، أمِس پٮ۪ٹھ چھِ لعنت۔ أمِس یہِ مردس پٮ۪ٹھ کوٚرُکھ نا بیان، نبی اکرمن صلی اللہ علیہ وسلم فرموو کیٛاہ؟ یُس مرد مستوٗرات سۭتۍ آسہِ مُشابت کران، اس پر لعنت ہے، اللہ کی لعنت ہے۔ یی گٔے اللہ تعالیٰ سٕنٛز اطاعت، یی گٔے نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اطاعت۔ مُسلمان۔ ابو بکر صدیق رضی اللہ تعالیٰ، پوٚرمُت چھُنا أمِس متعلق مُسلمانو؟ دوٚپُن، اگر بہٕ أکِس رَژھِ تہِ تَتھ وَتہِ ڈوٚلُس، یۄس وَتھ گاشرٲو نبی اکرمن صلی اللہ علیہ وسلم، مےٚ چھُ شک یہِ نہٕ مےٚ گمراہ کرِ پروردگار۔ یہِ کُس ابو بکر؟ کُس ابو بکر؟ أمِس متعلق پانے کوٚر نبیَن بیان صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمِس دعوت اوسُس دِوان، سُہ اوس وَنان کانٛہہ نتہٕ کانٛہہ، سُہ اوس رُکان۔ کینٛہہ ٲسۍ وَنان، ٹھٔہر حظ، أسۍ حظ وٕچھو، ٹھیٖک چھُوا؟ أسۍ حظ وٕچھو، أسۍ حظ پرکھاوو، ٹھیٖک چھُوا؟ پتہٕ ٲسۍ تِم کینٛہہ وقتہٕ پتہٕ سۄ دعوت تسلیٖم کران۔ مگر اکھ ٲس شخصیت، ییٚمِس أسۍ یورٕ دعوت ٲسۍ دِوان، یہِ گوٚو اسلام، دوٚپُن، اہن حظ، یی چھُ اسلام۔ ییٚمِس اَسہِ دوٚپ، یہِ گوٚو ایمان، دوٚپُن، اہن حظ، یہِ گوٚو ایمان۔ یہِ چھُ حضرت ابو بکر صدیق۔ رضی اللہ تعالیٰ عنہ۔ أمِس ووٚنُکھ، دوٚپُس، ہتا چون یارے وَنان، مےٚ کوٚر معراج، راتھ کیُتھُے گوٚوُس بہٕ کینٛژن لحظاتن منٛز، بہٕ گوٚوُس مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، مسجد اقصیٰ پٮ۪ٹھ پتہٕ جنت و جہنمٕکۍ مناظر، پتہٕ آسمانن ہُنٛد سیر، پتہٕ آوُس تتہِ پٮ۪ٹھ بیٚیہِ واپس۔ یہِ چھُ چون یار بیان کران۔ دوٚپُن، پٔزۍ پٲٹھۍ چھا محمد بیان کران؟ پٔزی پٲٹھۍ چھُ محمد بیان کران۔ دوٚپُن، حق چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ تِمن کتھن اوٚنمُت ایمان، یِم کتھٕ تٔمِس صبح و شام چھُ سوزان ذات ذوالجلال حضرت اللہ جل شانہ۔ مسلمانو، رۄب دِیِن اَسہِ بدعاتو نِش نجات۔ أسۍ چھِ فتنہٕ کِس دورس منٛز، فتنہٕ کِس دورس منٛز۔ أکِس حدیث مبارکس منٛز دِژٕکھ مثال، بہٕ دِمہٕ اکھ زٕ منٹ تہٕ بہٕ کرٕ پتہٕ اختتام، کیازِ مےٚ آیہِ یورٕ اشارٕ۔ فرمووُکھ یِتھ کٔنۍ، یۄس چٹٲے چھِ آسان یا کانٛہہ بُہُر چھِ آسان، اَتھ چھُ آسان یہِ پن اکھ أکِس سۭتۍ سۭتۍ، اکھ أکِس سۭتۍ سۭتۍ۔ فرمووُکھ یِتھَے کٔنۍ یِن فتنہٕ۔ یا یِتھ کٔنۍ سمندرس پٮ۪ٹھ چھِ لہر آسان پکان، جس طرح وہ لہریں آتی ہے، یِتھَے کٔنۍ یِن فتنہٕ۔ أسۍ چھِ فتنہٕ کِس دورس منٛز مسلمانو۔ کالہٕ شۄنٛگہِ مسلمان ایمان کِس حالتس منٛز، صُبحن آسہِ ووٚتھمُت بے ایمان۔ صُبحنس نیرِ یہِ مسلمان گرِ ایمان کِس حالتس منٛز، مگر شامن یی بے ایمان۔ یہِ چھُ خطرناک دور مسلمانو۔ اَسہِ چھُ یہِ فون، یہِ چھُ وٕنکیٚن جڑ بنیومُت فتنُک مسلمانو۔ یہِ چھُ بڑٕ حساس پٲٹھۍ مسلمانو استعمال کرُن۔ کیازِ نبیَن کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، أچھن ہٕنٛز بدکٲری گوٚو ییٚلہِ أچھو غلط آسو وٕچھان۔ یاد تھٲیزیو۔ اونٛگجہِ دِن گوٲہی، انسان سٕنٛز تان دِن گوٲہی، أسۍ کیٛاہ ٲسۍ پکناوان، أسۍ کیٛاہ ٲسۍ پکناوان، أسۍ کتھ ٲسۍ کلک کران۔ أچھن ہٕنٛز بدکٲری گٔے ییٚلہِ أچھو وٕچھو غلط مسلمانو، زبان ہٕنٛز بدکٲری گٔے ییٚلہِ غلط بولو مسلمانو، کنن ہٕنٛز بدکٲری گٔے ییٚلہِ غلط بوزو، زنٛگن ہٕنٛز بدکٲری گٔے، کھۄرن ہٕنٛز بدکٲری گٔے ییٚلہِ غلط غلط وتہِ کُن گژھو مسلمانو۔ لہذا رۄبس کرو زارٕ پار، اے سانہِ رۄبا، اے سانہِ مولا، اسہِ دِ یِمو فتنو نِش نجات۔ اے سانہِ رۄبا، سٲنِس ایٖمانس کر حفاظت۔ رۄبا، سانٮ۪ن بچن ہٕنٛدِس ایٖمانس کر حفاظت، جوانن ہٕنٛدِس ایٖمانس کر حفاظت، بُزرگن ہٕنٛدِس ایٖمانس کر حفاظت۔ اے سانہِ رۄبا، اسہِ کر یہِ مجلس ییٚتٮ۪ن منعقد چانہِ رضا خٲطرٕ۔ بس رٲضۍ گوٚژھ گژھُن پروردگار۔ اے سانہِ رۄبا، امہِ بدلہٕ اسہِ کٔرۍ زِ جنت الفردوس عطا۔ رۄبا، اسہِ کٔرۍ زِ جنت الفردوس عطا۔ رۄبا، حٲضرو منٛز آسن واریاہ بیمار، رۄبا، سوزُکھ شفا۔ رۄبا، گرن منٛز آسن بیمار، رۄبا، سوزُکھ شفا۔ اے سانہِ رۄبا، اے سانہِ مولا، اگر حٲضرو منٛز کٲنٛسہِ کانٛہہ نیک حاجت، رۄبا، کرتکھ حظ روا، رۄبا، کرتکھ حظ روا، رۄبا، کرتکھ حظ روا۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔